السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ و امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز چھُ اَسہِ آز روغن جوش بَناوُن۔ اَمِچ فرمٲیش چھِ دُبے پٮ۪ٹھٕ محمد زوبی دِوان۔ یِہٕنٛز فرمٲیش پوٗرٕ کرنَس سۭتۍ سۭتۍ کرٕ بہٕ یِہُنٛد تہہِ دِلہِ شُکریہ ادا، تِکیٛازِ یِم چھِ دُبے پٮ۪ٹھٕ ذایقہ کشمیٖری کِچنَس لول بران۔ روغن جوشہِ باپتھ چھَس بہٕ ماز تہِ نِکراوان تہٕ سۭتی دِمہٕ بہٕ تُہنٛدٮ۪ن سوالَن تہِ جواب۔ ییٖژاہ مےٚ ویٖڈیوَس منٛز گیپ نیرِ تہٕ ییٖتٮ۪ن سوالَن بہٕ ہٮ۪کہٕ جواب دِتھ، تیٖتٮ۪ن سوالَن دِمہٕ بہٕ جواب تہِ۔ یَپٲرۍ کِنۍ اوس مےٚ لیٚجہِ منٛز آب لوگمُت تہٕ یہِ چھُ گوٚمُت گرم تہٕ اَتھ منٛز ترٛاوٕ بہٕ یہِ ماز ہَن۔ بانڈی پورہ پٮ۪ٹھ چھِ محمد جازِق بٹ لیکھان زِ میٛٲنۍ مٔمی چھِ تُہٕنٛز فین تہٕ أسۍ چھِ مُستقل طور تُہٕنٛزٕ ویٖڈیو وٕچھان، تَمہِ باپتھ چھَس بہٕ یِہُنٛد تہہِ دِلہِ شُکریہ ادا کران۔ وۄنۍ وٕچھتو مازَس کُس کُس مسالہٕ ترٛاوٕ بہٕ پاکَس پٮ۪ٹھ۔ دالچیٖن کلم اکھ، بجہِ ٲلہٕ زٕ، رۄنٛگ زٕ۔ اَمہِ پتہٕ ترٛاوٕ بہٕ اَتھ أدرَک لہسن پیسٹ اکھ چمچہٕ۔ نوٗن ترٛاووس ٹیسٹ مُطٲبِق تہٕ اَمہِ مٔزیٖد چھُ مےٚ وۄنۍ اَتھ بٲدیان تہِ ترٛاوُن۔ بٲدیان چمچہٕ اکھ ترٛاونہٕ پتہٕ لاگَن بہٕ یہِ پاکَس۔ ماز تھاوو وۄنۍ پاکَس لٲگِتھ تہٕ ییٖتِس کالَس شیرَکھ بہٕ گَنٛڈٕ۔ سۭتی کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ بہٕ چھَس معذرت خواہ۔ مےٚ اوس لیمن چِکنہٕ کِس ویٖڈیوَس منٛز سِلِپ آف ٹنٛگ گٔمٕژ۔ لیمن چِکن یُتھُے تیار گوٚو، مےٚ اوس ووٚنمُت بٹر چِکن گوٚو تیار۔ دراصل اوس میون اٹٮ۪نشن ڈایوٲرٹ گوٚمُت صایمہ جی ہٕنٛدِ سوالہٕ مۄکھٕ۔ صایمہ جی اوس لیوٗکھمُت زِ بہٕ چھَس سوپور پٮ۪ٹھ تہٕ أمۍ اوس واریاہ کال برٛونٛہہ پَنُن سوال کوٚرمُت تہٕ یہِ ٲس بار بار سوال رِپیٖٹ کران۔ پٔتمِس ویٖڈیوَس منٛز اوس مےٚ پکہٕ اِرادٕ کوٚرمُت زِ بہٕ وَنہٕ أمۍ سٕنٛدِس سوالَس آز جواب، لیکِن بہٕ گٔیَس سوالَن جواب وَنان وَنان تہٕ أمۍ سُنٛد سوال روٗد پَرٕ، ییٚمہِ کِنۍ مےٚ اٹٮ۪نشن ڈایوٲرٹ گوٚو۔ صایمہ جی ہُنٛد سوال چھُ زِ مےٚ چھِ کھورِ آسان پین۔ تُہُنٛد گژھِ گرم تیٖلَس یا گٮ۪وَس منٛز لیٚدرِ چمچہٕ اکھ زٕ ترٛاوٕنۍ، تَتھ گژھِ پیسٹ بناوُن، سُہ گژھِ شۄنٛگنہٕ وِزِ اَتھ کھورِ پٮ۪ٹھ لگاوُن تہٕ پٮ۪ٹھٕ گژھٮ۪س کینٛہہ دٔج گنٛڈٕنۍ تہٕ صُبحٲے گژھِ یہِ تُلُن۔ اَمہِ مٔزیٖد وَنہٕ بہٕ تۄہہِ بیٛاکھ نُسخہٕ تہِ، یہِ لیٚدٕر لاگنہٕ برٛونٛہہ کیٛاہ چھُ تۄہہِ کَرُن۔ تۄہہِ چھُ اَنُن گُلہِ بابوٗنہ۔ یہِ گُلہِ بابوٗنہ بَنہِ تۄہہِ کُنہِ تہِ آیُرویدِک دُکان پٮ۪ٹھٕ۔ یہِ چھُ اَکہِ قٕسمُک گاسہٕ ہیوٗ آسان تہٕ اَمہِ منٛز چھِ اَکھ اَکھ رَژھِ ہن تُلٕنۍ تہٕ یہِ چھِ ترٛاوٕنۍ آبَس منٛز۔ تَتھ چھُ ترٛاوُن لیٚدرِ چمچہٕ اَکھ تہٕ نُن چمچہٕ اَکھ۔ سُہ چھُ بویِل کَرُن تہٕ اَمہِ سۭتۍ چھُ گۄڈٕ کھۄر چھَلٕنۍ۔ یَپٲرۍ کِنۍ لٔج مازَس تہِ پاکہٕ ہن، لیٚج وٲج مےٚ گَگہٕ پٮ۪ٹھٕ بۄن تہٕ گَنٛڈٕ تہِ تھٲے مےٚ نِکرٲوِتھ، چھٔلِتھ چھٔکِتھ۔ وۄنۍ لٲج مےٚ تٲو اوٚکژٲرِس پٮ۪ٹھ تہٕ اَتھ ترٛاوٕ بہٕ تیٖل۔ یَپٲرۍ کِنۍ وٕچھتو تیٖل گوٚو گرم تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ یِم گَنٛڈٕ، یِم چھِ مےٚ کَرٕنۍ فرٛاے۔ یَپٲرۍ کِنۍ چھُ کینٛہہ ویٖورو سوال کوٚرمُت زِ بَڑٮ۪ن بَچَن چھُ ژَلان پیشاب نیٖرِتھ راتھ کیُتھ۔ یہِ چھِ کٲنٛسہِ بَچَس پرٛابلِم آسان، سُہ 10 وُہُر ٲسۍتَن، سُہ 16 وُہُر ٲسۍتَن۔ یِتھٮ۪ن بَچَن گژھِ شامَن شۄنٛگنہٕ برٛونٛہہ دۄن ڈوٗنٮ۪ن ہٕنٛز گوجہِ دِنہِ، بیٚیہِ اَکھ چمچہٕ کِشمِش۔ اَمہِ مٔزیٖد گژھِ تِلہٕ گۄگُل تیٖل گرم کَرُن تہٕ پَتہٕ گژھِ تَتھ منٛز نٮ۪ٹھ ترٛاوُن، یعنی کہِ یِتھ کٔنۍ أسۍ اوٚنٛگوٗٹھ چھِ کَران، تِتھَے کٔنۍ گژھِ أمِس تُنِس نِش تِلہٕ نٮ۪ٹھ دیُن ہفتَس کھنٛڈَس۔ آزمٲیتو یہِ نُسخہٕ تہٕ پُشرٲیتو اللہ تعالیٰ ہَس، سُے چھُ شفا دِنہٕ وول۔ دَنٛدَن مُتعلِق اوس اَکھ سوال آمُت زِ دَنٛدَن کٔر صفٲیی تہِ توتہِ چھِ دَنٛد کرٛہِنۍ گژھان۔ ویسے چھِ دَنٛد گژھان لیٚدٕرۍ، کرٛہِنۍ چھِنہٕ گژھان۔ وۄنۍ گوٚو، کینٛہہ بَچہِ یا بٔڑۍ چھِ لِکوِڈ آیرن ٹانِک آسان کھٮ۪وان، سُہ گژھِ نہٕ دَنٛدَن پٮ۪ٹھ پیوٚن کینٛہہ، سُہ گژھِ زیٚوِ پٮ۪ٹھٕے ترٛاوُن تہٕ نٮ۪نٛگلاوُن گژھِ، تِکیٛازِ سُہ چھُ دَنٛدَن کرٛہُن سیاہ کران تہٕ پَتہٕ چھُنہٕ سُہ سہل سہل صاف گژھان کینٛہہ۔ وۄنۍ بوٗزتو تُہۍ دَنٛد چمکدار بناونہٕ خٲطرٕ اَکھ بہتریٖن تہٕ آزموٗدٕ نُسخہٕ۔ تُہُنٛد گژھِ اَکھ چمچہٕ ٹُتھ کرٛیٖم ترٛاوٕنۍ أکِس پیالَس منٛز۔ تَتھ گژھِ ایڈ کَرُن سوڈَر اوٚڑ چمچہٕ تہٕ سِرکہٕ چمچہٕ اَکھ۔ اَمہِ سۭتۍ گژھن دۄہَس دۄیہِ لَٹہِ دَنٛد کَرٕنۍ صاف۔ تُہۍ وٕچھِو پانَے اَمیُک رِزَلٹ، دَنٛد کۭتیٛاہ چمکدار چھِ گژھان۔ ییٚمِس تہِ دَنٛد پَنٕنۍ چمکاوٕنۍ آسَن، سُہ ہیٚکہِ وۄنۍ اَتھ پنٛنہِ مرضی مُطٲبِق استعمال کٔرِتھ، دۄہَس دۄیہِ پھِرِ کَرِ، اَکہِ پھِرِ کَرِ، روزانہٕ کَرِ کِنہٕ ہفتَس منٛز اَکہِ لَٹہِ کَرِ۔ یَپٲرۍ کِنۍ وٕچھو تۄہہِ زِ گَنٛڈٕ تہِ کٔرۍ مےٚ فرٛاے۔ تہٕ وۄنۍ چھِ مےٚ یہِ ماز ہن ترٛاوُن یَتھ لیٚجہِ منٛز۔ فرٛاے کرنہٕ پَتہٕ تھٲے مےٚ گَنٛڈٕ یَتھ پَلیٹَس منٛز، تِکیٛازِ یِم چھِ ترٛۄشان۔ یِم گَنٛڈٕ چھِ مےٚ پَتہٕ دَگٕنۍ، یِمَن چھُ مےٚ پیسٹ بَناوُن۔ سُہ وٕچھِو تُہۍ برٛونٛہہ کُن زِ گَنٛڈَن کِتھ کٔنۍ بَناوٕ بہٕ پیسٹ۔ یَپٲرۍ کِنۍ ترٛاوٕ بہٕ یَتھ مازَس تیٖل۔ مرژٕوانٛگُن 1 چمچہٕ، لیٚدٕر ترٛاوٕ بہٕ اَتھ 2 چمچہٕ، بٲدیان 1 چمچہٕ، گرم مسالہٕ 1 چمچہٕ۔ اَمہِ مٔزیٖد چھُ مےٚ یَتھ ڈَکنَس پٮ۪ٹھ تھوٚومُت زِرِ چمچہٕ 1، یہِ تہِ چھُ مےٚ اَتھ ترٛاوُن۔ یَپٲرۍ کِنۍ ترٛایہِ مےٚ اَتھ کَہوٕ ٲلہٕ زٕ، ژور، پانٛژھ تہِ۔ وۄنۍ چھَس بہٕ اَتھ کھَلَن کھَلَن دِوان۔ اَن وانٹِڈ ہیئر گرٛوتھ ختم کرنہٕ باپتھ اوس واریاہو لیڈیٖزو نُسخہٕ موٚنٛگمُت۔ آز بوٗزتو تُہۍ تہِ یہِ نُسخہٕ۔ تۄہہِ چھِ نِنۍ 2 چمچہٕ بیسنہِ اوٹ، 2 چمچہٕ دۄدٕچ ملٲے، 1 چمچہٕ ماچھ تہٕ اَتھ سۭتۍ چھُ اَکہِ لیٚمبیُک رَس تہِ ایڈ کَرُن۔ یہِ تھٲیتو أکِس پیالہٕ ہٕنہِ منٛز بَنٲیِتھ، صُبحن شامَن کٔرۍتو اِستعمال۔ یَپٲرۍ کِنۍ چھُ مےٚ وۄنۍ مازَس گۄڈٕ یہِ رَس ترٛاوٕنۍ، یُس اَتھ پاکَس دوران درٛامُت اوس۔ اَتھ رَس ہٕنہِ منٛز یُس ثوبوٗت مصالَن ہُنٛد کوٚش اوس، تَمہِ وَرٲے چھُ ترٛاوُن یہِ لیٚجہِ منٛز مقدارٕ حِساب۔ وۄنۍ گرٛٮ۪کہِ یہِ، پَتہٕ ہٮ۪کو أتھۍ مٔنٛزۍ مٔنٛزۍ بیٛاکھ رَس کاشوٕ کاشوٕ ترٛٲوِتھ، یوٗتاہ اَتھ ژَمہِ، ییٖتِس کالَس یہِ تیار گژھِ۔ یَپٲرۍ کِنۍ ٲس مےٚ أدرَک تہِ تھٲومٕژ لۄکُٹ لۄکُٹ کٔرِتھ، یہِ أدرَک ہَن تہِ ترٛاوٕ بہٕ أتھۍ منٛز۔ تُہۍ ہیٚکِو شونٛٹھ پوڈَر تہِ اَتٮ۪تھ اِستعمال کٔرِتھ۔ یَپٲرۍ کِنۍ چھُ مےٚ گَنٛڈَن ہُنٛد پیسٹ تہِ بَناوُن۔ گَنٛڈٕ چھِ ترٛوٚش گٔمٕتۍ، یِم ترٛٲے مےٚ یَتھ ٹوٗرِ پیالَس منٛز تہٕ کاجوَٹھ سۭتۍ چھَس بہٕ یِم پیٖسان۔ وۄنۍ بوٗزتو یُس مےٚ تۄہہِ اَن وانٹِڈ ہیئر گرٛوتھ باپتھ نُسخہٕ ووٚن، یہِ کِتھ کٔنۍ چھُ اِستعمال کَرُن۔ یُس مےٚ تۄہہِ پیسٹ ووٚن بَناوُن، سُہ پیسٹ چھُ بٕتھِس لَگاوُن تہٕ اَتھ چھِ مساج کَرٕنۍ۔ ییٚتٮ۪تھ یہِ ہیئر گرٛوتھ آسہِ، تَتٮ۪تھ چھِ تھوڑا رَگَڑ ہِش رَگَڑ تہِ دیُن۔ اَتھ چھِ تقریٖباً 10-15 مِنَٹ دِنۍ تہٕ تَمہِ پَتہٕ چھُ بُتھ چھَلُن۔ اَمیُک رِزَلٹ نَنہِ تۄہہِ دٔستی، مگر چوٗنٛکہِ یہِ چھُ واریاہَس کالَس اِستعمال کَرُن، اَدٕ ہیٚکہِ تۄہہِ اَنٛد ہٮ۪تھ تہِ یہِ اَن وانٹِڈ ہیئر گرٛوتھ ختم گٔژھِتھ۔ اَمہِ مٔزیٖد بَنہِ اَمہِ پیسٹ سۭتۍ تُہُنٛد سِکِن چمک دار تہِ۔ یُس تہِ یہِ نُسخہٕ یژھِ اِستعمال کَرُن، سُہ ہیٚکہِ یہِ نُسخہٕ اِستعمال کٔرِتھ، اَتھ چھَنہٕ کانٛہہ پابنٛدی۔ یَپٲرۍ کِنۍ مۄکلو مےٚ گَنٛڈَن تہِ پیسٹ بَنٲیِتھ تہٕ سِنِس دِمہٕ بہٕ کھَلنہٕ زٕ ژور۔ اَمہِ پَتہٕ چھُ وۄنۍ یہِ گَنٛڈَن ہُنٛد پیسٹ اَتھ مازَس منٛز ترٛاوُن۔ گَنٛڈَن ہُنٛد پیسٹ ترٛاونہٕ پَتہٕ چھِ اَتھ وۄنۍ گرٛٮ۪کہٕ پانٛژھ شےٚ دِنہِ، یُتھ یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھِو روغن جوش کیُتھ سپیشل گوٚو۔ وۄنۍ چھُ اَتھ ٲخرَس پٮ۪ٹھ گٮ۪و بَگار ترٛاوُن۔ اَمہِ باپَتھ ترٛاوٕ بہٕ یہِ گٮ۪و ہُن یَتھ تایہِ منٛز، یہِ اَنہٕ بہٕ گرم کٔرِتھ تہٕ یہِ ترٛاوٕ بہٕ اَتھ مازَس پٮ۪ٹھ۔ گٮ۪و بَگار ترٛٲوِتھ چھِ اَتھ مِنَٹ 2 مِنَٹ دِنۍ تہٕ لیٚج چھِ والٕنۍ پَتہٕ گَگہٕ پٮ۪ٹھٕ بۄن۔ یَپٲرۍ کِنۍ اوس اَکھ سوال آمُت زِ ماجہِ چھُ کَمبَر گژھان ٹھنٛڈٕ۔ ییٚمِس تہِ آز کل جسم ٹھنٛڈٕ آسہِ گژھان یا زیادٕ تۭر آسہِ لگان، تٔمِس پَزِ آزٕ وَنٛدَس منٛز ماچھ کھیوٚن۔ ماچھ چھُ گرم آسان، یہِ چھُ اِنسانَس وُشنیر دِوان۔ یَپٲرۍ کِنۍ وٕچھتو، وۄنۍ ترٛوو مےٚ یہِ گٮ۪و بَگار یَتھ مازَس پٮ۪ٹھ تہٕ روغن جوش چھِ بالکل تیار۔ گرما گرم روغن جوشُک لطف تُلو وۄنۍ أسۍ بَتَس سۭتۍ۔ بسم اللہ کٔرِتھ شیرو وۄنۍ یہِ سِنۍ ہَن یَتھ بانَس منٛز۔ ماشاء اللہ، ماشاء اللہ، روغن جوش چھُ بَڑٕ زبردست گوٚمُت۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ ییٖژاہ مےٚ ویٖڈیوَس منٛز گیپ درٛاے، تیٖتٮ۪ن سوالَن دیُت مےٚ جواب۔ اِنشاء اللہ رحمان دِمو آیندٕ ویٖڈیووَن منٛز ہَنہِ ہَنہِ باقیَن سوالَن ہُنٛد تہِ جواب تہٕ تُہنٛزٕ فرمٲیشہِ تہِ کَرو پوٗرٕ کَرنٕچ کوٗشِش۔ اللہ تعالیٰ ہَس کُن چھِ لاکھ لاکھ شُکُر، یُس اَسہِ یِم نعمتہٕ چھِ سوزان تہٕ أسۍ چھِ نوش کَران۔ وۄنۍ کَرو روغن جوشَس ٹیسٹ تہٕ تھوڑا سا کَرو تۄہہِ سۭتۍ شِیر۔ ماشاء اللہ، ماشاء اللہ، روغن جوش چھُ بَڑٕ مَزٕدار گوٚمُت۔ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ٹرٛاے تہٕ پنٛنہِ فیملی سۭتۍ تُلۍزیو اَمہِ روغن جوشُک لطف۔ بہٕ چھَس پنٛنٮ۪ن سبسکرایبرن ہُنٛد تہہ دِلہٕ شُکریہ ادا کران زِ تُہۍ چھِو سٲنۍ ویٖڈیو لایک کران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِو شِیر کران۔ وۄنۍ یِم چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن یوٗٹیوٗب چینل سبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن واتہِ تۄہہِ تامَتھ بر وقت۔ اِنشاء اللہ الرحمن نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ بَتُک تہٕ گنٛڈٕ ریسپی ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔